تھاو یہِ ہوا۔ عزادارو، امام حسینن دِیِو تسلیم بٲے دکھس۔ یہِ ہوا۔ آگہٕ کیٛاہ وَسہِ؟ دوٚپمَس، آز تام ما ووٚنُتھ زانٛہہ باے؟ آز تام ما ووٚنُتھ زانٛہہ باے؟ اَکہِ لَٹہِ وَنَکھ نا باے۔ دَپان جناب عباس سٕنٛدِ بازو چھُ تھوٚد وۄتھان۔ آواز چھِ اَکٕے، اے سوارو دِیِو نا آواز۔ سُہ اوس کران۔ دپان سُہ دُشاکن تریٖر تُلُن، نشانہٕ کوٚرُن حلقے نازنیٖن علی اصغر۔ ییٚمہِ ساتہٕ سُہ دُشاکن تیٖر آو جناب علی اصغرس تتھ لۄکٹِس حلقس، دپان علی دپان، اتھ بدنس یہِ خوٗن۔ دپان، تُلُن یہِ بدن، واتنووُن خیمہٕ گاہ۔ کِتھ کٔنۍ آسن تِم پوٚترٕ ماجہِ درٛامژٕ؟ ییٚمہِ ساتہٕ علی اصغر آو، علی اصغر آو شہیٖد کرنہٕ، کِتھ کٔنۍ درٛایہِ تِم؟ اے، وۄنۍ چھُنا پوٚترٕ مٲلِس دفن کرُن؟ وۄنۍ چھُنا پوٚترٕ مٲلِس دفن کرُن پنُن لولہٕ گوٚبُر؟ کیٛاہ ونان؟ دپان، پتھر بیوٗٹھ امام حسین، پتھر بیوٗٹھ۔ دپان، پنُن بُتھ کوٚرُن اتھ قتل گاہس کُن۔ کیٛاہ صدا دیُتُن؟ أین فرسان الحجام، اے میانیو شیرو، اے میانیو دردِلو، اے اکھا ییٖتو، اکھا ییٖتو۔ امام حسینس چھِ امہِ ساتہٕ تھر رٹنٕچ ضروٗرت۔ اکھ صدا دِوان علی اکبرس، بیٛاکھ دِوان جناب عباسس۔ کُنہِ اَندٕ چھُنہٕ علاوہ گژھان۔ کیٛاہ ووٚنُن پننِس علی اصغرس؟ اے میانہِ اصغرٕ، اے میانہِ اصغرٕ، بس ژےٚ اوسُم اکھ اُمید، مگر یہِ نہٕ میون ملال رٹکھ۔ بہٕ چھُسے مسافر بابہٕ، بہٕ چھُسے مسافر بابہٕ، یُتھ نہٕ میون ملال رٹکھ۔ مظلوٗمِس کربلاہس اوس نہٕ حضرت عباس انصاف۔ کیٛاہ کوٚر أمۍ ساتہٕ مظلوٗمِ کربلاہن؟ مقبول صٲب پٮ۪ٹھ گٔے۔ کربلا اوس بادشاہ، مگر مظلوٗم کَمہِ سۭتۍ حض گوٚو ییٚلہِ نہٕ کانٛہہ روٗدُس؟ کیٛاہ کوٚرُن؟ اَدٕ دۄکھٕ۔ اگر أسۍ یہِ قٲفلہٕ پکناوو، یُتھ نہٕ کانٛہہ جوان دَپہِ، وَلہٕ بہٕ ووتُس حرمس نِش، مےٚ مۄکلو زیارت کٔرِتھ۔ زیارت چھِ سُہ، اگر أسۍ نۄم بُزرگ پکناووکھ، یہِ قٲفلہٕ پکناوون۔ وۄنۍ چھُس بہٕ گُزٲرِش کران ذاکر صٲبس، یہِ یی مایکہِ نِش، تَمہِ پتہٕ نیرِ انشاءاللہ الرحمن جلوس۔ پٔرِو پننہِ صحت سلامتی خٲطرٕ بآوازِ بلند صلوات۔ بسم الله الرحمن الرحيم. اللهم كن لوليك حجة ابن ییٚلہِ صدا دِژ علی اکبرن، اے زوارو، امام حسینس گوٚو یہِ صدا کنن۔ بوزِ ییٚمہِ ساتہٕ انصاف چھُ، اگر أسۍ تہِ درٛاے سُہ مقام ژھانٛڈنہِ، یتھ مقامس پٮ۪ٹھ علی اکبر پیوٚو، اَسہِ تہِ گژھن دب لگٕنۍ، أسۍ تہِ گژھو بُتھِ کِنۍ پیٚٹھۍ پتھر، کیازِ حسین اوس پتھر پٮ۪وان، حسین اوس تھوٚد وۄتھان، صدا اوس دِوان، اے علی اکبر، اے مےٚ نا روٗز نہٕ سکت پترا، اے مےٚ نا روٗد نہٕ گاش پترا، اے مےٚ چھُ عباسٕکۍ دۄکھن گۄڈے کمر پھٕٹرومُت پترا۔ سون حال تہِ گژھِ یی آسُن زوارو۔ بوزِ ییٚمہِ ساتہٕ۔ بُتھِ کِنۍ پیوٚو پتھر امام حسین۔ کیازِ پیوٚو پتھر؟ آ مرگو پوتر مرگ۔ دیُت سُمان۔ تیُتھ بنیوس گتہٕ کانٛہہ۔ تیُتھ بنیوس۔ امام حسینو زوارو، بہٕ وَنو زُو یِمن کھۄرن، یِم اتھ مقامس کُن چھِ پکان۔ تُہۍ چھِو صرف بوزان، اسہِ چھِ سۄ جاے وٕچھِنۍ ییٚتٮ۪تھ علی اکبر گُرِ پیوٚو۔ تۄہہِ کوتاہ دِلس دگ، تُہۍ کوتاہ ودان۔ مگر امام حسینس کیٛاہ آسہِ بنیومُت؟ ییٚلہِ علی اکبرس وٕچھُن نازٕ آمُت، علی اکبر دِوان اَکُے صدا، بابا، الا تشکن قتلنی۔ بابا، تریشہِ دٲدۍ ژٔٹِو جگر۔ شانہٕ تہِ وٕچھنس ڈولان عزادارو۔ رٔٹِو تھٔرۍ امام حسینس کران۔ امام حسینٕنۍ پوٚترٕ دادیو کران پوٚترو۔ قسم چھُم دِوان۔ آ موج لٔجیو۔ مےٚ ما اصغر ناوُک لول یہِ موج۔ اَز چھُ ژھوٚرُے منزُل۔ تَمہِ ساتہٕ اوس منزلس منٛز علی اصغر عزادارو۔ ییٚتہِ جایہِ ٲس نا موج لیلہٕ کران بابس۔ یتیٖمی ہاے سکتر، ہاے سکتر، ہاے سکینہ۔ سکینہ کیٛاہ کرکھ رووُے ژےٚ اصغر، ہاے سکینہ۔ سکینہ کیٛاہ کرکھ رووُے ژےٚ اصغر، ہاے سکینہ۔ سکینہ کیٛاہ کرکھ رووُے ژےٚ اصغر، ہاے سکینہ۔ یتتھ نمازِ زٕ رکعت تہِ چھےٚ، یتتھ زیارت تہِ چھےٚ، یتھ تُہۍ کٔشیٖرِ منٛز علماہن نِش تہِ بوزان چھِو، ذٲکرن نِش تہِ، درِ زینب چھِس ونان۔ یِم چھِ اتھ ونان قلعہ زینبیہ یا تلہ زینبیہ۔ یعنی یہِ چھُ اوسمُت تمہِ ساتن واریاہ سنیر، واریاہ سنیر، آز تہِ چھُ، تۄہہِ گژھِ انداز۔ تہٕ قلعہ زینبیہ یہِ چھُ اوسمُت تھوٚد۔ خیمہٕ گاہ پٮ۪ٹھ درٛایہِ جنابِ زینب، اتھ تھزرس نِش وٲژ۔ امہِ پٮ۪ٹھ ٲس یہِ وٕچھان اتھ قتل گاہس منٛز کیٛاہ چھُ بنان۔ خصوٗصاً تمہِ ساتن، ییٚمہِ ساتن شُمر بدکار امام حسینس سیٖنس پٮ۪ٹھ اوس۔ تۄہہِ چھُ بوٗزمُت یہِ جملہٕ وننہٕ بہٕ، یہِ ونہٕ بہٕ أتھی۔ امام حسینن ییٚلہِ شُمرس سۭتۍ کلام کوٚر، کیٛاہ کلام کوٚرُن؟ راتھ یُتھُے أسۍ حرمِ امام حسینس منٛز زیارت ٲسۍ کران، بہٕ اوسُس تۄہہِ اشارٕ ہاوان قلعہ زینبیہ کتہِ چھُ۔ اتہِ پٮ۪ٹھ کٔرۍزیو تُہۍ اندازٕ کِتھ کٔنۍ ٲس جنابِ زینب وٕچھان۔ پٔکِو جنابِ زینبس دِمو بٲے دٲدِس تسلی۔ تھٔچ ما جنابِ زینب باین ودان ودان۔ ؤنِو۔ تھٔچ ما جنابِ زینب باین ودان ودان۔ تھٔچ ما جنابِ زینب باین ودان ودان۔ تھٔچ ما جنابِ زینب باین ودان ودان۔ یِم پٔتِم زٕ گُنبد چھِ، یہِ چھُ خیمہٕ گاہ۔ پٔتِم زٕ گُنبد۔ یُس یہِ گُنبد چھُ، یِہوٚے چھُ درِ زینب۔ ہُمہِ خیمہٕ گاہ پٮ۪ٹھ ٲس یِوان جنابِ زینب سایہِ سایہِ، سایہِ سایہِ ٲس یَتھ تھزرس پٮ۪ٹھ روزان، ترٛاوان نظر یَتھ قتل گاہ کِس سرس کُن، دِوان صدا، اے، تُہۍ چھِو نا مُسلمان؟ اے، تُہۍ چھِو نا میٲنِس بٔڑِ بب سُنٛد کلمہٕ پران؟ اے، یہِ حسین پھِریو نہٕ شانہٕ۔ اے، أمِس دِیِو مرنٕچ ترٛیش۔ عزادارو، کٔمۍ بیٚنہِ چھُ آز تام یہِ گٹہٕ کار وُچھمُت؟ کس بیٚنہِ چھُ یہِ طاقت؟ کیٛاہ شُمر چھُ سیٖنس پٮ۪ٹھ سوار، اتھس کٮ۪تھ چھُس خنجر، ہاے، ہاے، ہاے۔ دپان، بہٕ کرٕ امام حسینس سر جدا۔ ہاے۔ امام حسین چھُ امہِ ساتہٕ پانہٕ تھزرس پٮ۪ٹھ۔ ہاے۔ دپان چھُس، اے شُمر، اگر نہٕ مےٚ مارنہٕ ورٲے کانٛہہ چارٕ چھی، اے، ژٕ والکھ نا ییٚمہِ تھزرٕ پٮ۪ٹھ مےٚ بۄن کُن۔ والکھ نا یتھ قتل گاہ کِس سرس کُن۔ شُمُر چھُس دپان، اے حسین، ژٕ چھُکھ مرنس کھوژان؟ دوٚپنس، نہ، مرنس چھُس نہٕ کھوژان، اما درِ زینب پٮ۪ٹھ زینب چمہٕ وٕچھان۔ مومنین، یِہوٚے چھُ سُہ مقام۔ ییٚتہِ چھِ ونان درِ زینب، قلعہ زینبیہ، تلہ زینبیہ۔ پٔکِو، پٔکِو، دِیِو تسلی بٲے دٲدِس جناب زینبس۔ تھٔچ ماجہِ جناب زینب باین ودان۔ تھٔچ ماجہِ جناب زینب باین ودان۔ بس ووت وٲسۍ مالکن، مالکن ستم پِلان۔